40 ؤری عمرِ مبارکس منٛز چھُ نبوتُک دعویٰ کران۔ 40 ؤری پتہٕ چھِ ٹوٹل 23 ؤری زندگی عمرِ مبارکٕچ۔ یِمن 23 ؤرین منٛز چھِ نبی کریم صلی اللہ علیہ وسلم اکھ مشن ہٮ۪تھ نیران قومس منٛز۔ یِمن 23 ؤرین منٛز یُس اکھ بوٚڑ کارنامہٕ انجام دیُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ چھُ اتھ کُن توجہ کرُن۔ نبی رحمت صلی اللہ علیہ وسلم دُنیاہس منٛز کمہِ مقصد خٲطرٕ آے، وہ ہمیں سمجھنا ہے۔ ییٚلہِ قرآن مجیدس کُن أسۍ نظر چھِ تراوان، ترٛٮ۪ن جاین چھُ اللہ تعالیٰ تذکر کران نبی کریم صلی اللہ علیہ وسلم سُنٛد یِنُک مقصد۔ گۄڈٕنیُکُے سورہ بقرہس منٛز اکھ دعا نقل کران اللہ تعالیٰ سیدنا ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ ییٚمہِ وِزِ ابراہیم علیہ الصلوۃ والسلام خانہ کعبٕچ تعمیٖر کران پننِس فرزندس سۭتۍ، اسماعیل علیہ الصلوۃ والسلامس سۭتۍ تعمیٖر کران کران دعا کران، ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویعلمہم الکتاب والحکمۃ ویزکیہم انک انت العزیز الحکیم۔ سیدنا ابراہیم علیہ الصلوۃ والسلام امہِ وِزِ دعا کران، ییٚمہِ وِزِ اللہ تعالیٰ سٕنٛدِس خانہ کعبہٕچ تعمیٖر چھِ کران، قبولیتٕچ گٔر چھِ آسان، قبولیتُک وقت چھُ آسان۔ دعا چھِ کران ابراہیم علیہ الصلوۃ والسلام، پروردگارا، میانہِ نسلہٕ منٛز، میانہِ خاندانہٕ منٛز کٔرزٮ۪ن اکھ رسول مبعوث، یُس یِمن پٮ۪ٹھ چانٮ۪ن آیاتن ہٕنٛز تلاوت کرِ اور کتابٕچ تعلیٖم دی، حکمت ہیٚچھنایہِ اور تزکیہ نفس کرِ۔ ابن کثیر رحمۃ اللہ علیہ سٕنٛدِ مطابق، یہ رسول سے مراد ہے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس أکِس حدیث پاکس منٛز چھُ نبی اکرم علیہ الصلوۃ والسلام فرماوان، انا ثمرۃ دعوۃ ابراہیم علیہ الصلوۃ والسلام۔ بہٕ ہسا چھُس پننِس بابہٕ صٲب ابراہیم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دُعاہن ہُنٛد ثمرٕ تہٕ نتیٖجہٕ۔ میانہِ خٲطرٕ چھُ دُعا کوٚرمُت میانہِ بابہٕ صٲبن حضرت ابراہیم علیہ الصلوۃ والسلامن۔ اکھ چھُ سورہ بقرہس منٛز یہِ اللہ تعالیٰ بیان کران، دوٚیِم چھُ سورہ آل عمرانس منٛز اللہ تعالیٰ بیان کران، لقد من اللہ علی المؤمنین، کہ اللہ تعالیٰ ہن کوٚر احسان ایمان والٮ۪ن پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ رۄب چھُنہٕ احسان جتلاوان جایہِ جایہِ کینٛہہ، مگر نبی کریم صلی اللہ علیہ وسلم سُنٛد دُنیاہَس منٛز یُن، یہِ چھُ اکھ احسان تذکر کران حضرت اللہ جل شانہ، کہ ایمان والٮ۪ن پٮ۪ٹھ کوٚر رۄبن بوٚڑ بار احسان تہٕ فضل۔ ییٚمۍ رۄبن سوٗز یِمن منٛزٕے اکھ رسول، یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمۃ وان کانوا من قبل لفی ضلال مبین۔ ترٛیٚیِم مقام، سورہ جمعہ۔ اتھ منٛز چھُ اللہ تعالیٰ بیان کران، هو الذی بعث فی الامیین۔ سُہ رۄب چھُ سُہ، ییٚمۍ مبعوث کوٚر، ییٚمۍ سوٗز ان پڑھن منٛز، رسولا منہم، یِموٕے منٛز اکھ رسول، یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمۃ وان کانوا من قبل لفی ضلال مبین۔ تو قرآن مجیدس منٛز چھِ اللہ تعالیٰ سورہ بقرہ، سورہ آل عمران تہٕ سورہ جمعہس منٛز ترٛٮ۪ن موقعن پٮ۪ٹھ یہِ تذکر بیان کران کہ اللہ تعالیٰ ہن یُس اتھ اُمتس منٛز پنُن اکھ رسول سوٗز، ییٚمۍ سُنٛد نامِ مبارک چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ أمۍ سٕنٛدِ مبعوث گژھنٕکۍ ژور مقصد بیان کران۔ کٔژ؟ ژور مقصد۔ وہ ہمیں سمجھنا ہے کہ نبی اکرم علیہ الصلوۃ والسلام دُنیاہس منٛز یِنُک مقصد کیٛاہ اوس اور اتھ خٲطرٕ کۭژاہ قربٲنی دِژٕکھ، اور ہم آج کل کے مسلمان، آپ علیہ الصلوۃ والسلام، آپ کے صحابہ رضوان اللہ تعالیٰ علیہم اجمعین کی ان قربانی کو کیا یاد کر رہے ہیں یا ہم اس احسان کے فراموش ہو رہے ہیں؟ مےٚ کوٗشِش چھِ کرٕنۍ، یُس مقصد چھُ حضرت نبی اکرم علیہ الصلوۃ والسلام سُنٛد دُنیاہَس منٛز یِنُک، سُہ مقصد چھِ اَسہِ ژھانڈنٕچ کوٗشِش کرٕنۍ، تَتھ پٮ۪ٹھ چھِ اَسہِ محنت کرٕنۍ۔